مگر یُس سُنت مبارکن مخالفت کرِ، سُہ ہیٚکیٛاہ مومن ٲسِتھ؟ سُہ چھا خطبہٕ ہیٚرِ لایق؟ سُہ چھا منبرِ رسولس لایق؟ امہِ چہِ لوٚگا بلاے؟ سُہ کوٚت چھُ منبرِ رسولس پٮ۪ٹھ کھسان؟ أمِس گژھِ نہٕ قطعی طور مسلمان اجازت دیُن منبرِ رسولس پٮ۪ٹھ، کیازِ ییٚلہِ سُنت مبارکن آسہِ مخالفت کران، بہٕ چھُس دپان برونٛہہ کنہِ کٕم بے غیرت ٲسۍ بِہِتھ، یِمن نہٕ غیرت تہِ آو، یِمو نہٕ أمِس ووٚن، ژٕ کیٛاہ بک بک چھُکھ کران، ژٕ کیٛاہ بد چھُکھ یِم الفاظ استعمال کران۔ گۄڈٕ ہیوٚر یزار تھاونس چھُکھ ونان یزار ژھۄٹھ، رفع الیدین کرنس چھُکھ ونان یِم گٔے مچھِ مارنہِ، آمین بالجہر کرنس چھُکھ ونان یہِ گوٚو کرٛٮ۪کہٕ ناد تُلُن۔ نہ نہ، سُہ ہیٚکہِ نہٕ مومن ٲسِتھ۔ یُس نہٕ مومن آسہِ، سُہ ہیٚکہِ نہٕ خطبہٕ ہیٚرِ لایق ٲسِتھ۔ نہ نہ۔ تتھ کیٛاہ نۄقصان؟ یِم یِہنٛدِس طریٖقس مخالفت کرن۔ تُہۍ وٕچھُکھ مارکیٹس منٛز واریاہ یِم نبی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن سُنت مبارکن تہِ چھِ مذاق بناوان، یِم مخالفت چھِ کران سُنت مبارکن۔ اکھ گٔیاو کٲنٛسہِ ہٕنٛدِس ذاتس کرو مخالفت، بیٛاکھ گوٚو نبی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن فرمانِ مقدسن مخالفت کرٕنۍ۔ یہِ کوتاہ بدقسمت انسان، أمۍ سٕنٛدِ خٲطرٕ کیٛاہ انجام؟ سُنت مبارکن مخالفت کرن وول، أمِس چھُنہٕ کٕہٕنۍ تعلق ربس سۭتۍ، محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ آمین یا رب العالمین۔ رحیمن تھٲو مِنت، بہٕ چھُس عامل بسُنت۔ رحیمن تھٲو مِنت، بہٕ چھُس عامل بسُنت۔ برائے باغ جنت، بہٕ چھُس عامل بسُنت۔ نہ چھُس نجدی نہ کوفی، نہ چھُس ملحد نہ صوفی۔ نہ چھُس نجدی نہ کوفی، نہ چھُس ملحد نہ صوفی۔ نہ مانن ہارِ پربت، بہٕ چھُس عامل بسُنت۔ نہ مانن ہارِ پربت، بہٕ چھُس عامل بسُنت۔ یہِ قرآن رہنما چھُم، نبی خیر الورا چھُم۔ یہِ قرآن رہنما چھُم، نبی خیر الورا چھُم۔ رٔٹٕم محکم یِہے وتھ، بہٕ چھُس عامل بسُنت۔ برائے باغ جنت، بہٕ چھُس عامل بسُنت۔ ژٕ انور پیروی کر، تِمن ہٕنٛز یِم چھِ افسر۔ ژٕ انور پیروی کر، تِمن ہٕنٛز یِم چھِ افسر۔ چھِ تِم یارانِ حضرت، بہٕ چھُس عامل بسنت، برائے باغ جنت۔ بہٕ چھُس عامل بسنت۔ بے شمار حمد و ثنا، تعریف، تمہید، بزرگی تہٕ برتری اللہ رب العالمین سٕنٛدِ ذاتِ وحدتس حق۔ درود و سلام، درود و رحمت امام الانبیاء جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ حمد و ثنا تہٕ درود و سلام پتہٕ، انسٲنی تاریخس اندر چھِ واریاہ زیادٕ ہستی گُزریمٕژ، یِمو زن بنی نوع انسانن ہٕنٛدِ ہدایت خٲطرٕ پنٕنۍ زندگی بطور نمونہٕ دِژ پیش کٔرِتھ اور صفحۂ ہستی پٮ۪ٹھ چھِ ساسہٕ بٔدِ قٕسمٕچ زندگی یِم نموٗنس لایق، اور ہر اکھ زندگی چھِ پانس اندر اکھ کشش تھاوان۔ مگر اصل سوال چھُ کہ یِمن مختلف انسٲنی جماعتن اندر کٔمِس انسان سٕنٛز زندگی چھِ سانہِ خٲطرٕ نجات تہٕ ہدایتٕچ وتھ؟ سۄ کۄس ہستی چھِ ییٚمہِ سٕنٛز اتباع کٔرِتھ أسۍ جنت پانس خٲطرٕ ممکن بناوو، ییٚمِس پتہٕ پتہٕ پٔکِتھ أسۍ زندگی ترٲوِتھ ٲخٕر کار اصلِس مقامس، پننِس اصلِس مقصدس تام واتو، یُس مقصد اسہِ مسلمانن من جملہٕ سارنٕے، اسہِ گژھِ رب العالمین ییٚمہِ زندگی پتہٕ جنتس اندر جاے کرُن عطا۔ مگر سۄ کٔمۍ سٕنٛز وتھ، سۄ کٔمۍ سٕنٛز زندگی، یۄس اتباعس لایق، یۄس سانہِ خٲطرٕ جنتُک حصول ممکن بنایہِ؟ یہِ چھِ اکھ حقیقت کہ بنی نوع انسانن ہٕنٛدۍ اعمالن ہٕنٛدۍ بہتری خٲطرٕ رہنمٲیی، اخلاقن ہٕنٛز درستگی، دلن ہٕنٛز صفٲیی اور انسٲنی قوتس اندر توازن پٲدٕ کرُن، سُہ مادٕ پٲدٕ کرُن، ییٚمہِ سۭتۍ یہِ انسان تِمن نفوس قدسیہن ہٕنٛدۍ مٲلِک یِم ٲسۍ، انبیاء کرام علیہم الصلوۃ والسلامن ہُنٛد گروہ، یہِ اپنایہِ سۄ وتھ۔ مگر یِم تمام انبیاء کرام علیہم الصلوۃ والسلام آیہِ پننِس پننِس وقتس پٮ۪ٹھ اور ساروٕے دِژ پننِس پننِس قومس رب العالمین سٕنٛز بزرگی تہٕ برتری بیان کٔرِتھ۔ اللہ بزرگ و برتر سٕنٛز پہچان دِژ یِمو تمام پیغمبرانِ عظام علیہم الصلوۃ والسلام پننِس امتس۔ اور یِم تاریکی اندر ٲسۍ، یِم ضلالتس اندر ٲسۍ، یِمو لوٚب رشد و ہدایت اور یِم گٔے کامیاب تہٕ کامران۔ اور اصل وتھ یتھ أسۍ ونان چھِ صراط مستقیم، سۄ ہٲو تمام پیغمبرانِ عظام علیہم الصلوۃ والسلام، تاکہ یہِ وتھ اپنٲیِتھ یُس تہِ بنی نوع انسان ایمان انن وول، سُہ واتہِ پننِس اصل مقصدس، سُہ لبہِ پنُن اصل مقصد، ییٚمہِ مقصد خٲطرٕ رب العالمینن یہِ انسان پٲدٕ کوٚر۔ یہِ انسان لبہِ یہِ اصل مقصد، مگر ضرورت چھِ ییٚمہِ چیٖزٕچ کہ انسانیتس اور سٲنِس یتھ معاشرس اندر چھُ پنُن اعلیٰ ترین عملی زندگی ہُنٛد اکھ مکمل سُہ ہدایت نامہٕ پیش کرُن، یُس رٔٹِتھ یہِ انسان ہدایتس پٮ۪ٹھ روزِ۔ مگر أمِس کُس حکیمانہٕ کلام چھُ اپناوُن؟ أمِس کۄس وتھ چھِ اپناوٕنۍ؟ أمِس کۄس منزل چھِ اپناوٕنۍ؟ أمِس کُس منہج چھُ رٹُن؟ أمِس کُس طریقہٕ چھُ رٹُن؟ تمام پیغمبرانِ عظام علیہم الصلوۃ والسلام، یِمو پننِس پننِس اُمتس سُہ منہج بوو اور یتھ اُمتس بوو اُمتٕکۍ غمخوار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم ہان، اور پیغمبرن ہُنٛد سلسلہٕ گوٚو ختم۔ اور یُس تاج نبوت ربِ کائناتن تھوو سرِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم ہان، یہنٛدِ تشریف آوری پتہٕ چھنہٕ وۄنۍ کٲنٛسہِ نبی سٕنٛز ضروٗرت، کٲنٛسہِ رسول سٕنٛز ضروٗرت، کٲنٛسہِ ہادی سٕنٛز ضروٗرت۔ وۄنۍ آو رحمتاً للعالمین صلی اللہ علیہ وسلم، وۄنۍ آیہِ نبی آخر الزمان صلی اللہ علیہ وسلم۔ وۄنۍ چھِ نبی علیہ الصلوۃ والسلامن ہٕنٛز تعلیٖم دائمی ابدی تعلیٖم، یۄس قیامتس تام زِندٕ روزِ انشاءاللہ۔ اور أتھۍ تعلیٖمس پتہٕ پتہٕ پٔکِتھ، أتھۍ ہدایتس پتہٕ پتہٕ پٔکِتھ ہیٚکہِ أزیُک مُسلمان کامیٲبی لٔبِتھ، کامرٲنی لٔبِتھ، اصل مقصد حٲصِل کٔرِتھ۔ یۄس ہدایتٕچ وتھ اپنٲو صحابۃ الکرام رضوان اللہ تعالی علیہم اجمعینو، اور نبی علیہ الصلوۃ والسلامن ہٕنٛز زندگی چھِ قیامتس تام یِنہٕ والٮ۪ن تمام انسانیت خٲطرٕ اسوہ حسنہ اور قابل اتباع، ییٚمۍ سٕنٛز کتھ مانٕنۍ لایق، ییٚمۍ سٕنٛز وتہِ پکُن لایق، سۄ تعلیٖم کٔر پیش رسول اکرمن صلی اللہ علیہ وسلم ہان۔ اور پوٗرٕ زندگی چھِ روشن کتابہِ ہٕنٛدۍ پٲٹھۍ کھُلہٕ۔ اکھ مسلمان آسنہٕ کہِ حیثیت انفرادی اجتماعی زندگی بسر کرنہٕ خٲطرٕ چھُ تمام شعبہائے زندگین اندر سرور دو عالم صلی اللہ علیہ وسلمن ہٕنٛز رہنمٲیی ضروٗرت۔ اگر زندگی منٛز چھُ یژھان انسان سکوٗن، کامیٲبی، کامرٲنی، أمِس چھِ اپناوٕنۍ سۄ تعلیٖم یۄس تعلیٖمِ مبارک پیش کٔر محمد رسول اللہ صلی اللہ علیہ وسلم ہان۔ اور یِہوٚے اتباع سنت چھُ آخرتس اندر کامیٲبی تہٕ فلاحٕچ کُنٛز۔ اَمے سۭتۍ گژھِ کامیاب، اَمے سۭتۍ گژھِ کامران۔ اتھ اندر کُس راز چھُ مُضمر؟ سُہ گوٚو یہِ کہِ یُس نبی علیہ الصلوۃ والسلام دہانَے مبارک ٲسۍ فرماوان، یہِ تہِ کینٛژھا کران ٲسۍ، اتھ ٲس تصدیق میلان عرشہِ پٮ۪ٹھ۔ محمد رسول اللہ صلی اللہ علیہ وسلم، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ رب فرماوان، میون ٹوٹھ پیغمبر صلی اللہ علیہ وسلم چھُنہٕ توٚتتھ تام کینٛہہ فرماوان، یوٚتتھ تام نہٕ وحی چھُ کران پروردگار۔ اور وۄنۍ یِم لوٗکھ یِہنٛدِس طریٖقے مُبارکس، یِہنٛدٮ۪ن سُنتِ مُبارکن مُخالفت آسن کران، تتھ کیٛاہ نۄقصان؟ یِم یِہنٛدِس طریٖقس مُخالفت کرن، تُہۍ وٕچھُکھ مارکیٹس منٛز واریاہ یِم نبی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن سُنتِ مُبارکن تہِ چھِ مذاق بناوان، یِم مُخالفت چھِ کران سُنتِ مُبارکن۔ اکھ گٔیاو کٲنٛسہِ ہٕنٛدِس ذاتس کرو مُخالفت، بیٛاکھ گوٚو نبی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن فرمانِ مُقدسن مُخالفت کرٕنۍ۔ یہِ کوتاہ بدقسمت انسان، أمۍ سٕنٛدِ خٲطرٕ کیٛاہ انجام؟ سُنتِ مُبارکن مُخالفت کرن وول، أمِس چھُنہٕ کٕہٕنۍ تعلق ربس سۭتۍ، محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ پٔرۍزیو یورٕ گٔژھِتھ۔ صحیح البخاری، صحیح مسلم، متفق علیہ حدیث مبارک۔ راوی چھُ انس ابن مالک رضی اللہ تعالیٰ عنہ۔ حضرت انس کرن بیان رضی اللہ تعالیٰ عنہ۔ فرمان، جاء ثلاثة رهط إلى بيوت أزواج النبي صلى الله عليه وسلم يسألون عن عبادة النبي صلى الله عليه وسلم۔ فرماوان، ترٛےٚ شخص آے نبی علیہ الصلوۃ والسلامن ہٕنٛزن ازواج مطہراتن نِش، اُمت چٮ۪ن ماجن نِش۔ کمہِ خٲطرٕ؟ سوال کوٚرُکھ۔ کمیُک سوال؟ اسہِ ؤنۍتو، نبی علیہ الصلوۃ والسلام کمہِ طریٖقٕچ عبادت کران؟ ییٚلہِ اُمت چو ماجو عبادتُک حال ووٚن، عبادتُک حال کیٛاہ اوس؟ نبی علیہ الصلوۃ والسلام ٲسۍ تیوٗت قیام کران، نبی علیہ الصلوۃ والسلام ٲسۍ تیوٗت زیوٗٹھ سجدٕ کران۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کرن بیان، منٛزٕ اوسُم خدشہٕ گژھان، خبر انتقال ما کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ٲسٕس زیٖر کران، اشارٕ کران، خبر ییٚتھۍ چھا محمد رسول اللہ صلی اللہ علیہ وسلم۔ پایہِ مبارکن اوس ورمہِ مبارک تہِ کھسان۔ یِمو کوٚر سوال، اسہِ ؤنۍتو عبادتُک حال۔ ییٚلہِ یِمن عبادتُک حال ووٚنُکھ، فلما أخبروا كأنهم تقالوها۔ انس کرن بیان رضی اللہ تعالیٰ عنہ، یِمو کوٚر تمہِ طریٖقہٕ تعجبُک اظہار، زن تہِ اوس یِہنٛدِ کھۄتہٕ کم عمل کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ طریٖقہٕ کوٚر یِمو۔ فرمان، فقالوا وأين نحن من النبي صلى الله عليه وسلم قد غفر له ما تقدم من ذنبه وما تأخر۔ امہِ پتہٕ لٔگۍ یِم وننہِ، سون کیٛاہ مقابلہٕ آسہِ نبی علیہ الصلوۃ والسلامس سۭتۍ؟ یِم چھِ تیٖتۍ عظیٖم، یِمن چھِ گۄڈٕنِکۍ تہٕ پٔتِم سٲری گۄناہ کٔرمٕتۍ معاف رب العالمیٖنن۔ یِم چھِ صاف تہٕ پاک پیغمبر صلی اللہ علیہ وسلم۔ یِمن چھِ تمام گۄڈٕنِکۍ تہٕ پٔتِم گۄناہ معاف گوٚمُت کرن ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ امہِ باوجوٗد چھُ ییٖژاہ عبادت کران نبی علیہ الصلوۃ والسلام۔ امہِ باوجوٗد چھِ پایہِ مبارکن ورم کھسان۔ امہِ باوجوٗد چھُ واریاہ زیوٗٹھ سجدٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھِ منگان رۄبِ کائناتس، اللهم حاسبني حسابا يسيرا۔ امہِ پتہٕ تہِ چھُ دعا منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم کرن بیان پانہٕ ؤنۍ یِم یار، فرمان، قال أحدهم، انس کرن بیان رضی اللہ تعالیٰ عنہ، فرمان، یِمو اندر گوٚو اکھ شخصا کھڑا، یہِ لوٚگ وننہِ، أما أنا فإني أصلي الليل أبدا۔ میانیو یارو، ییٚلہِ ییٖژاہ عبادت چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُسو تیٚلہِ وعدٕ کران، أزکہِ بعد بہٕ شۄنٛگہٕ نہٕ زانٛہہ۔ راتس روز بیدار۔ مگر کتھ بیدٲری منٛز؟ فِلمہٕ نہ حظ، گٮ۪وُن نہ حظ، راتس نہ حظ مٲنٛزِ رٲژ منٛز نژُن۔ دپان، بہٕ روزٕ راتس بیدار، نماز پرٕ در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ بہٕ روزٕ راتس نمازِ منٛزٕے۔ نوافلن ہُنٛد اہتمام، تہجدُک اہتمام، بہٕ شۄنٛگٕے نہٕ راتس۔ ییٚلہِ نبی علیہ الصلوۃ والسلام چھِ ییٖژاہ عبادت کران، اسہِ کۭژاہ پزِ کرٕنۍ؟ أمۍ ییٚلہِ ووٚن، امہِ پتہٕ گوٚو بیٛاکھ کھڑا، قال آخر، دوٚیِم شخصن ووٚن، أنا أعتزل النساء فلا أتزوج النساء۔ دوٚیِم أکۍ ووٚن، أنا أصوم الدهر ولا أفطر۔ اے میانہِ یارٕ، ژٕ کرکھ راتس بیدٲری، راتس پرکھ نماز۔ بہٕ چھُسے وعدٕ کران، أزکہِ بعد بہٕ روزٕ ترٛاوٕ نہٕ، چاہے رمضان آسہِ یا غیر رمضان آسہِ۔ أمۍ سُنٛد وننُک مطلب اوس، ؤری کِس ؤریس روزٕ روزدار۔ اللہ اکبر۔ ترٛیٚیِم شخصن ووٚن، أنا أعتزل النساء فلا أتزوج، أتزوج أبدا۔ فرماوان أمۍ ووٚن، بہٕ ہسا کرٕ مستوراتن نِش جُدٲیی اختیار، معنی گوٚو بہٕ کرٕ نہٕ نکاح، بہٕ کرٕ نہٕ نکاح کینٛہہ، بہٕ روزٕ امہِ نِش باز، بہٕ گُزارٕ یہِ وقت تہِ عبادتس اندرٕے، بہٕ کرٕ رب العالمین سٕنٛز عبادت۔ حالانکہ نکاح کرُن تہِ چھُ عبادتٕے۔ نکاح کرُن تہِ چھُ عبادت۔ یہِ چھُ ٹوٹھ سنت محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد۔ امہِ پتہٕ کرن بیان انس ابن مالک رضی اللہ تعالیٰ عنہ، فرمان، فجاء رسول الله صلى الله عليه وسلم إليهم فقال، فرمان، امہِ پتہٕ اوٚن تشریف اشرف محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ فرمووُکھ، أنتم الذين قلتم كذا وكذا۔ اے یارو، تۄہہِ چھا یِم یِم کلام ؤنۍمٕتۍ؟ اکھ چھُ دپان بہٕ پرٕ راتس نماز، بیاکھ چھُ دپان بہٕ روزٕ ؤری کِس ؤریس روزدار، بیاکھ چھُ دپان بہٕ کرٕ نہٕ نکاحٕے۔ اوسا ممکن یِم کرِہن انکار؟ اوسا ممکن؟ یِمو کوٚر اظہار، اہن حظ، اسہِ حظ ؤنۍ یِم کلام۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ فرمان، أما والله إني لأخشاكم لله وأتقاكم له۔ فرمووُکھ، رب العالمین سُنٛد قسم چھُم، اگر نہٕ تُہنٛدِ کھۄتہٕ زیادٕ چھُ کھوژان رۄبِ کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِ کھۄتہٕ زیادٕ چھُ خوفِ خدا رسول اکرم صلی اللہ علیہ وسلمس، اور بہٕ چھُس تُہنٛدِ کھۄتہٕ زیادٕ پرہیزگار۔ نبی علیہ الصلوۃ والسلام فرمان، فرمووُکھ، لكني أصوم وأفطر، بہٕ چھُس منٛزٕ روزدر تہِ آسان، منٛزٕ چھُم نہٕ روزٕ آسان کینٛہہ۔ یعنی نفلی روزٕ چھُس منٛزٕ تھاوان، منٛزٕ چھُس نہٕ تھاوان کینٛہہ۔ اور اتھ سۭتۍ سۭتۍ وأصلي وأرقد، بہٕ چھُس رٲژ ہٕنٛز نماز تہِ پران، نوافل پران، تہجدُک اہتمام، مگر منٛزٕ چھُس آرامِ مبارک تہِ تراوان۔ منٛزٕ چھُ آرامِ مبارک تراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، وأتزوج النساء، نکاح چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ نکاح چھُ کرُن، یہِ چھُ ٹوٹھ سنت رسول اکرم صلی اللہ علیہ وسلمس۔ فرمووُکھ، تُہنٛدِ دُنیا منٛز چھِم ترٛےٚ چیٖز ٹٲٹھۍ، الطيب والنساء، اکھ گوٚو مُشُک، بیٚیہِ گٔے خواتین۔ نکاح کرُن اوس پسند رسول اکرم صلی اللہ علیہ وسلمس۔ بیٚیہِ فرمووُکھ، وجعلت قرة عيني في الصلاة، میانہِ چشمانِ مبارکن ہٕنٛز ٹھنڈک چھُ نماز۔ یِم چھِ ترٛےٚ ٹٲٹھۍ چیٖز ییٚمہِ دُنیا منٛز رسول اکرم صلی اللہ علیہ وسلمس۔ اسہِ اوس عطر ملٕنۍ مردن، ییٚتہِ مٔج میانہِ بیٚنہِ، مےٚ کٔرۍزیو معاف۔ اسہِ اوس مُشُک ملُن مردن، امہِ پتہٕ اوس نیرُن پننِس کاروبارس۔ خواتیٖنن چھُنہٕ قطعی طور تہِ اجازت یِم کیٛاہ آسن نٮ۪بر نیرُن مُشُک مٔلِتھ، قطعی طور چھُنہٕ اجازت۔ آ، أمِس خاتوٗنہِ چھُ اجازت، ییٚلہِ یہِ پننِس گرٕ بٲژس نِش آسہِ گژھان، امہِ ساتہٕ ہیٚکہِ یہِ مُشکُک استعمال، امہِ ساتہٕ ہیٚکہِ یہِ مُشکُک استعمال کٔرِتھ۔ مگر سٲنِس معاشرس منٛز چھِ اکثر شکایت یِوان، ییٚتہِ ییٚلہِ مرد چھُ گرٕ یِوان تھٔکِتھ، دۄہس کارٕبارٕ پٮ۪ٹھ، دُکانہٕ پٮ۪ٹھ، ڈیوٹی پٮ۪ٹھ، سورُے بوم چھُ آسان أمۍ سٕنٛز خاندارنہِ۔ یہِ چھُ دپان، بہٕ کتھ مُصیبتس آیاس گرٕ، مےٚ اوس نہٕ گرٕ یُن۔ حالانکہ نبی علیہ الصلوۃ والسلامو فرمو، یہِ خاتوٗن گژھِ آسٕنۍ خۄش شکیٖل استقبالس أمِس، یہِ گژھِ آسٕنۍ رٕتِس لباسس منٛز، یہِ چھِ آسان تتھ لباسس منٛز، أمِس چھُ تمنِس تہٕ پانس کُنُے آسان گوٚمُت۔ ییٚلہِ أمِس بازر آسان گژھُن، تمہِ ساتہٕ لاگان نٔوۍ پلو، تمہِ ساتہٕ چھِ یہِ ہاو باوس منٛز زبردست۔ ییٚلہِ رشتہٕ دٲری منٛز کانٛہہ گُزران، یہِ چھُ ژورن دۄہن ژور فراک یزار لاگان، دپان، اگر یِہوٚے نیوٗم تہٕ یِم دپن، راتھ اوسُے یہِ فراک یزار لٲگِتھ، آز کیٛازِ اوٚنُتھ نہٕ بدل؟ اسہِ تہِ کوٚر خاندر، اسہِ تہِ چھُ ٹوٹھ سنت مبارک محمد رسول اللہ صلی اللہ علیہ وسلم، مگر سون خاندر چھا سُے خاندر یُس بیان کوٚر اسلامن تہٕ پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم؟ اسہِ تہِ کوٚر پننٮ۪ن بیٚنٮ۪ن خاندر، مےٚ کھٲر پنٕنۍ بیٚنہِ سوشل میڈیاہس مٲنٛز لٲگِتھ۔ سوشل میڈیاہس پٮ۪ٹھ چھِ واریاہ واقعات تِم۔ از چھُ زیادَے نار لوٚگمُت سٲنِس معاشرس۔ مہرِنہِ لٲجِکھ مٲنٛز، بنٲیِو ویڈیو تہٕ کھٲلِو انسٹاگرامس۔ مےٚ اوس واللہ العظیم دوس اکھ، ییٚمۍ مےٚ سینڈ کوٚر یہِ ویڈیو، دوٚپُن، مہربٲنی کٔرِتھ ؤنۍ زِ یہِ یِمن مُسلمانن، کم از کم گژھِ یہِ میسیج واتٕنۍ سٲنِس معاشرس۔ ہے جنتٕچ سردار ہاے دِژ قرار خواتیٖنن۔ رسول اکرم صلی اللہ علیہ وسلمن فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ مگر تمامن اوس طمع، أسۍ وٕچھون نہ فاطمہ رضی اللہ تعالیٰ۔ میٲنۍ موج وٕچھ تمام معاشرن، میٲنۍ بیٚنہِ آیہِ سوشل میڈیاہس کھالنہٕ، مٲنٛز لٲگِتھ، پھیٚکٮ۪ن تام چھُ فراق، کۄٹھٮ۪ن تام چھُ شلوار، اوٚتتھ تام چھِ مٲنٛز لٲگِتھ تہٕ یہِ چھُ أمِس سوشل میڈیاہس کھالان۔ مول چھُ خۄش گژھان، لوٚس چھُ خۄش گژھان، میٲنۍ کوٗر کھٲلٕکھ سوشل میڈیاہس۔ أمِس آیہِ ییٖژاہ لایکہٕ تہٕ ییٖژاہ کومنٹ، انا للہ و انا الیہ راجعون۔ ژٕ چھُکھ اکھ سُنت پالنہٕ خٲطرٕ ساسن سُنتن لتہٕ موٚنٛڈ کران، نعوذ باللہ۔ أکِس سُنتس پٮ۪ٹھ عمل کرنہٕ خٲطرٕ چھُ أزیُک مُسلمان ساسہٕ بٔدۍ سُنتن لتہٕ موٚنٛڈ کران۔ امہِ پتہٕ تہِ چھُ دعویٰ، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ نہ، نہ، سمجھو سُنتُک مقام۔ سُنت کیٛاہ اوس؟ اسہِ کیٛاہ کوٚر؟ اسہِ کیٛاہ اوس کرُن؟ اسہِ کٔر مخالفت سُنتن۔ أسۍ بنے نہٕ وفادار، أسۍ بنے نہٕ وفا شعار۔ آز چھُ کٔشیٖرِ ہُنٛد مُسلمان تہِ پریشان۔ فلسطینٕکۍ معصوم بچہِ چھِ شہیٖد کرنہٕ یِوان۔ رۄبا، تٲییٖد تہٕ نصرت کرُکھ پانے عطا۔ آمین یا رب العالمین۔ ودُن چھُ یِوان ییٚلہِ نٮ۪صبٕے حصہٕ چھُ بچن ہُنٛد وٕچھان۔ کرٛیٚہنہٕ ماز چھُ پھٹنس یِوان۔ واللہ العظیم، اگر برداشت چھُ گژھان، فلسطینُک بچہِ چھُ، ییٚمِس زٕ حصہٕ آیہِ کرنہٕ، فلسطینٕچ موج چھِ، ییٚمِس معصوم بچہِ چھُ تھلہِ تھلہِ وٕچھان، موج چھِ شہیٖد گژھان۔ فلسطینُک معصوم بچہِ چھُ پننہِ بیٚنہِ ونان بیڈس پٮ۪ٹھ مران مران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ۔ کٔشیٖرِ ہُنٛد مُسلمان چھُ مہرِنٮ۪ن ہٕنٛدۍ فوٹو سوشل میڈیاہس کھالان۔ کٔشیٖرِ ہُنٛد مُسلمان چھُ زوٗلس لٔگِتھ۔ کٔشیٖرِ ہُنٛد مُسلمان کھیوٚو ورلڈ کپن، زن چھُ أمۍ سٕے گرٕ اَنُن کینٛہہ تام۔ یہِ کوٚر ختم أمۍ مغربیتن۔ کاش یہِ سُنتن ہُنٛد دِلداد آسہِ ہے۔ کاش أمِس اُمتٕچ دگ آسہِ ہے۔ کاش أمِس سُنتِ مُبارکن ہٕنٛز دگ آسہِ ہے۔ کاش یہِ پنُن دست تُلہِ ہے تھوٚد رب العالمین سٕنٛدِس دربارس اندر۔ امہِ پتہٕ ونہِ ہس، اللہم انصر المسلمین فی کل مکان۔ امہِ پتہٕ کرِ ہے فلسطین کٮ۪ن معصومن خٲطرٕ دعا، اے عرش والے، أسۍ چھِ چانہِ دربارٕ منگان، یتھ عظیم دۄہس پٮ۪ٹھ تِمن ہاو امنُک بہار، سکوٗنُک بہار، شانتی ہُنٛد بہار۔ رۄبا، تتہِ چھُ مول تہِ پریشان، موج تہِ پریشان، اولاد تہِ پریشان۔ رۄبا، ہاوُکھ امنُک بہار، سکوٗنُک بہار۔ رۄبا، ظٲلِم کرُکھ ناکام تہٕ نامراد، مُسلمان کرُکھ کامیاب۔ آمین یا رب العالمین۔ فرمووُکھ، واتزوج النساء۔ میانیو یارو، بہٕ چھُس نکاح تہِ کران۔ فمن رغب عن سنتی فلیس منی۔ جو میرے سنت سے اعراض کرے گا، وہ ہم میں سے ہے ہی نہیں۔ تٔمِس سۭتۍ چھُنہٕ کٕہٕنۍ تعلق محمد رسول اللہ صلی اللہ علیہ وسلمس۔ کٕہٕنۍ تعلق، سُہ چھُنہٕ اَسہِ منٛز۔ یِتھ کٲٹھۍ نا مول ونان ناراضگی ہٕنٛدِس حالتس منٛز نیٚچوِس، "ژٕ نا چھُکھ نہٕ میون اولاد، ژےٚ کوٚرتھن ناراض پنُن مول تہٕ موج؟" نبی علیہ الصلوۃ والسلام فرمان، اگر نہٕ میانٮ۪ن سُنتن ہُنٛد دِلہٕ دادٕ بنیوکھ، اگر نہٕ میانٮ۪ن سُنتن پٮ۪ٹھ عمل کرن وول بنیوکھ، فمن رغب عن سنتی فلیس منی، سُہ چھُنہٕ اَسہِ منٛز۔ اَسہِ چھُنہٕ کٕہٕنۍ واٹھٕے تٔمِس سۭتۍ۔ امیُک مطلب گوٚو، نبی علیہ الصلوۃ والسلام چھِ أمِس سۭتۍ اظہارِ ناراضگی ورتاوان۔ امیُک مطلب گوٚو نہٕ اُمت منٛز آوُس دکہٕ دِنہٕ، نہ، نہ۔ امیُک مطلب گوٚو، أمِس چھُ ناراض محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚمِس ناراض آسہِ رسول اکرم صلی اللہ علیہ وسلم، تٔمِس چھُ ناراض رب العالمین، سُہ ہیٚکہِ نہٕ کامیاب گٔژھِتھ۔ نہ، نہ، سُہ ہیٚکہِ نہٕ کامیاب گٔژھِتھ۔ یہِ چھُ اعلان، یہِ چھُ فرمان، یہِ چھُ حُکم محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد۔ آز چھُ کۄس تام بِچٲر نیران سوشل میڈیاہس پٮ۪ٹھ، دپان یزار ژھۄٹٮ۪ن ہٕنٛز کتھ چلہِ نہٕ کینٛہہ۔ اتھٕ تُلن والٮ۪ن ہٕنٛز، یِم چھِ مچھِ ماران۔ انا للہ و انا الیہ۔ رفع الیدینس ووٚنُکھ مچھِ مارنہِ۔ اللہ اکبر، اللہ اکبر۔ کاش یِمن نادانن پتہ آسہِ ہے، یہِ اوس ٹوٹھ سنت رسول اکرم صلی اللہ علیہ وسلم۔ اتھ چھُ پرٛٮ۪تھ کُنہِ اشارس 10 نیکی لیکھان مزید پروردگار نامہ اعمالس، یُس مسلمان رفع الیدین کران، یُس نہٕ کرنٕے۔ تۄہہِ چھا بوٗزمُت کانٛہہ اہل الحدیث مولوی صٲب ونان یِم چھِ کٲفِر؟ اسہِ چھا ووٚنمُت کٲنٛسہِ زبردستی ژٕ تُل اتھٕ، ژٕ کر رفع الیدین، ژٕ کر آمین بالجہر؟ زانٛہہ آسہِ نہٕ کُنہِ جایہِ یہِ ثٲبت۔ کوئی مسلمان یہ ثابت نہیں کر کے دے گا کہ کسی اہل الحدیث عالم نے کسی کو بتایا ہو کہ اپنے ہاتھ بلند کرو۔ نہ، نہ، اسہِ چھُنہٕ یہِ طریٖقہٕ روٗدمُت۔ مگر یہِ تہِ کتہِ گژھِ برداشت؟ یہِ چھُ ونان آز چھُ نوٚوُے سسٹم آمُت، کمرس منٛز چھِ تھاوان لٲگِتھ، سُہ چھُ واریاہ مچھِ ماران۔ یہِ چھُ رفع الیدینس تتھ سۭتۍ مشابہت دِوان۔ انا للہ و انا الیہ۔ سۄ زبان کیازِ چھنہٕ ؤسۍ پٮ۪وان یۄس سنت مبارکن مخالفت کرِ؟ اور سنت مبارکن مخالفت کرٕنۍ کیٛاہ گٔے؟ سۄ گٔے رۄب سٕنٛز مخالفت کرٕنۍ۔ دلیل تہِ بوٗزِو۔ صحیح البخاری، صحیح مسلم، سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ راوی۔ فرمان، بیان فرمو رسول اکرمن صلی اللہ علیہ وسلمن، فرموکھ، "من اطاعنی فقد اطاع اللہ"، ییٚمۍ میون مون، تٔمی مون رب العالمین سُنٛد۔ ییٚمۍ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز دعوت مٲنۍ، منہج مون، طریٖقہٕ مون، سُے گوٚو رب العالمین سُنٛد مانُن۔ ییٚمۍ مون رسول اکرم صلی اللہ علیہ وسلمس۔ "ومن عصانی فقد عصی اللہ"۔ فرموکھ، ییٚمۍ میٲنۍ نافرمٲنی کٔر، تٔمی کٔر نافرمٲنی ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ پٔتۍ کِنۍ کیازِ یِم مسلمان بیٚہوان؟ برونٛہہ کنہِ چھِ جاے، تٔرِو برونٛہہ کُن حض سٲری مسلمان۔ فرموکھ، "ومن عصانی فقد عصی اللہ"۔ ییٚمۍ میٲنۍ نافرمٲنی کٔر، تٔمی کٔر رب العالمین سٕنٛز نافرمٲنی۔ "ومن اطاع امیری فقد اطاعنی"۔ ییٚمۍ میٲنِس امیرس کٔر اطاعت، تٔمی کٔر اطاعت رسول اکرم صلی اللہ علیہ وسلمس۔ امیرُک مطلب گوٚو نہٕ دولت مند کینٛہہ۔ امیرُک مطلب گوٚو زیُٹھ یُس مقرر آسہِ کوٚرمُت۔ یہِ مسجد ہُنٛد زیُٹھ آسیا، محلُک زیُٹھ آسیا، علاقُک زیُٹھ آسیا، ییٚمۍ امیر سٕنٛز، زِٹھۍ سٕنٛز اطاعت کٔر۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، تٔمی کٔر اطاعت رسول اکرم صلی اللہ علیہ وسلمس۔ فرموکھ، "ومن عصا امیری فقد عصانی"۔ ییٚمۍ امیرس کٔر نافرمٲنی، تٔمۍ کٔر نافرمٲنی رسول اکرم صلی اللہ علیہ وسلمس۔ ییٚمۍ امیر سٕنٛز نافرمٲنی کٔر، یِتھ کٲٹھۍ یِم پٔتِم مسلمان چھِ نافرمٲنی کران۔ مےٚ ووٚن تہِ یِمن برونٛہہ کُن تٔرِو، مگر تیٚلہِ تہِ چھِنہٕ یِم برونٛہہ کُن تران کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم سُنٛد فرمان مقدس، امہِ بغٲر یُس سنتن مخالفت کرن وول آسہِ، سُہ ہیٚکیٛاہ مومن ٲسِتھ؟ یُس حض رفع الیدینس ونہِ یِم چھِ مچھِ ماران، یُس حض گۄڈو ہیوٚر یزار تھاون وٲلِس ونہِ یہِ چھُ یزار ژھوٚٹ، یِمن چھُ یزار ژھۄٹان تہٕ دٲڑ چھکھ زیٹھان۔ یہِ چھُ سنت مبارک رسول اکرم صلی اللہ علیہ وسلم سُنٛد۔ نبی علیہ الصلوۃ والسلامو کوٚر بیان، فرموو، قیامس دۄہ آسن ترٛےٚ شخص تِم، یِمن کُن نہٕ وٕچھی پروردگار، یِمن کُن نہٕ نظرِ رحمت ترٛایی پروردگار، یِمن نہٕ جنت دی پروردگار، یِمن عذاب الیم آسہِ۔ تِمن اندر چھو پتہ کُس فرموو گۄڈنیُک؟ فرمووکھ، "المسبل ازارہ"، پننیو گۄڈو بۄن یزار تراون وول۔ گۄڈنیُک بدقسمت انسان یُس پنُن تہبند، پنُن پینٹ، پنُن یزار آسہِ پننیو گۄڈو بۄن تراوان، مردو منٛز۔ مستورات نہ حض، یُتھ نہٕ مستورات دپن نہ حض، اسہِ تہِ چھُ اجازت۔ تُہۍ چھِو تھاونٕے، رۄب کٔرِنو ہدایت سارنٕے سانٮ۪ن کورٮ۪ن تہِ، ماجٮ۪ن تہِ۔ آمین یا رب العالمین۔ مگر یُس سنت مبارکن مخالفت کرِ، سُہ ہیٚکیٛاہ مومن ٲسِتھ؟ سُہ چھا خۄطبہٕ ہیٚرِ لایق؟ سُہ چھا ممبرِ رسولس لایق؟ امہِ چہِ لوٚگا بلاے؟ سُہ کوٚت چھُ ممبرِ رسولس پٮ۪ٹھ کھسان؟ أمِس گژھِ نہٕ قطعی طور مسلمان اجازت دیُن ممبرِ رسولس پٮ۪ٹھ، کیازِ ییٚلہِ سنتِ مبارکن آسہِ مخالفت کران، بہٕ چھُس دپان برونٛہہ کنہِ کٕم بے غیرت ٲسۍ بِہِتھ، یِمن نہٕ غیرت تہِ آو، یِمو نہٕ أمِس ووٚن، ژٕ کیٛاہ بک بک چھُکھ کران، ژٕ کیٛاہ بد چھُکھ یِم الفاظ استعمال کران؟ گۄڈٕ ہیوٚر یزار تھاونس چھُکھ ونان یزار ژھۄٹھ، رفع الیدین کرنس چھُکھ ونان یِم گٔے مچھِ مارنہِ، آمین بالجہر کرنس چھُکھ ونان یہِ گوٚو کرٛٮ۪کہٕ ناد تُلُن۔ نہ نہ، سُہ ہیٚکہِ نہٕ مومِن ٲسِتھ۔ یُس نہٕ مومِن آسہِ، سُہ ہیٚکہِ نہٕ خطبہٕ ہیٚرِ لایق ٲسِتھ۔ نہ نہ، بوٗزِو میٲنِس رب العالمین سُنٛد فرمان۔ پٔرِو یورٕ گژھِ سورۃ النساء، سورہ نمبر 4، آیت نمبر 65۔ مہربٲنی کٔرِتھ ٲسۍزیو یہِ حظ غورٕ سان بوزان۔ اتھ چھِ واریاہ محنت لگان، واللہ العظیم۔ غورٕ سان ٲسۍزیو بوزان۔ رب العالمین سُنٛد فرمان، فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم۔ رب فرماوان، پژھ نہٕ کینٛہہ، چٲنِس رب العالمین سُنٛد قسم چھُم یا رسول اللہ صلی اللہ علیہ وسلم۔ قسم کُس ہاوان؟ رب العالمین۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چٲنِس رب العالمین سُنٛد قسم، لا يؤمنون حتى يحكموك فيما شجر بينهم۔ یِم نہ حظ ہیٚکنٕے نہٕ مومِن توٚتتھ تام ٲسِتھٕے، یوٚتتھ تام نہٕ یِم فٲصلہٕ کرن وول زانن محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ ییٚمہِ ساتہٕ یِمن پانہٕ ؤنۍ آسہِ کینٛہہ تنازٕ پٮ۪وان، یِم آسن فٲصلہٕ کرن مقرر رسول اکرم صلی اللہ علیہ وسلمس۔ یِم آسن قرآن، یِم آسن سنت مٕژراوان۔ اگر کانٛہہ تہِ مسلہٕ آسہِ معاشرس اندر پیش یِوان، یِم آسن رۄخ کران کتھ کُن؟ قرآنس تہٕ حدیثس کُن۔ قرآن کیٛاہ ونان، حدیث کیٛاہ ونان؟ ییٚتہِ چھِ بدقسمتی، ییٚتہِ چھِ دپان کورٹ وٕچھو کیٛاہ ونہِ۔ ییٚتہِ ووٚنُکھ نہٕ زانٛہہ قرآن تہٕ حدیث کیٛاہ چھُ ونان۔ ییٚتہِ چھِ ونان کورٹ وٕچھو کیٛاہ ونہِ۔ قرآن مجید دپان، یِم ہیٚکن نہٕ ہرگز تہِ مومِن ٲسِتھ، یوٚتتھ تام نہٕ یِم پانس درمیان فٲصلہٕ کرن مقرر محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما۔ رب فرماوان، اگر یِمو پننٮ۪ن دِلن اندر کانٛہہ تنگی کٔر محسوٗس، تیٚلہِ چھِنہٕ مومِن کینٛہہ۔ یِہنٛدٮ۪ن دِلن منٛز گژھِ نہٕ کُنہِ قٕسمٕچ کانٛہہ تنگی محسوٗس گژھٕنۍ۔ یُس تہِ فٲصلہٕ کرِ محمد عربی صلی اللہ علیہ وسلم، اور یِم گژھن سُہ فٲصلہٕ تسلیٖم کرٕنۍ، پوٗرٕ پٲٹھۍ گژھن تسلیٖم کرٕنۍ۔ یہِ اوس دۄن صحابن پانہٕ ؤنۍ باغس آب برنٕچ ضروٗرت، ییٚمہِ آیتِ مبارکُک پس منظر۔ دۄن صحابین پیٚیہِ ضروٗرت۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، غالباً اوس عروہ بن زبیر رضی اللہ تعالیٰ عنہ، فرموس گۄڈٕ بٔرۍ عروہ بن زبیر پننِس باغس آب، پتہٕ بٔرۍ زِ ژٕ۔ اور یہِ صاحب، یُس یہِ بیٛاکھ باغہٕ وول اوس، أمِس گوٚو نہٕ یہِ فٲصلہٕ پننِس دِلس منٛز مطمئن، اطمینان لوٚبُن نہٕ۔ دوٚپُن، نہ حظ، یہِ چھُ یہِ رشتہٕ دار، اوے کٔرتھس نظر، اوے دوٚپُن، یِہوے بَرِ گۄڈٕنٮ۪تھ باغس آب۔ رب العالمینن فرمو، فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم۔ یِم نہ حظ چھِی نہٕ مومِن، یوٚتتھ تام نہٕ یِم چون فٲصلہٕ مانن، یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر یِم پانہٕ ؤنۍ چھِ تنازعس منٛز پٮ۪وان، جھگڑس منٛز پٮ۪وان، پتہٕ چھِ یِوان تُہنٛدِس خدمتس منٛز، یُس تُہۍ فٲصلہٕ چھِو کران، یِم نہ حظ گژھن دِلس منٛز سُہ پننہِ جایہِ بے اطمینٲنی حٲصِل کرٕنۍ کینٛہہ، یِم گژھن اطمینان سان یہِ قبوٗل کرٕنۍ، پوٗرٕ پٲٹھۍ گژھن قبوٗل کرٕنۍ، ادٕ چھِ یِم مومِن۔ یہِ چھُ ٹاکار رب سُنٛد فرمان۔ یِم ہیٚکن نہٕ مومِن ٲسِتھ، یوٚتتھ تام نہٕ یِم مانن وٲلۍ بنن محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ اور یُس انسان سنت مبارکن مخالفت آسہِ کران، أمِس انسان سٕنٛز عمل چھِ تباہ تہٕ برباد گژھان۔ پٔرِو یورٕ گٔژھِتھ صحیح مسلم۔ راوی چھِ عائشہ صدیقہ رضی اللہ تعالی عنہا، فرماوان، بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، من عمل عملا لیس علیہ امرنا فہو رد۔ ییٚمۍ مُسلمانن کانٛہہ عملہ کٔر، اتھ عملہِ اوسُس نہٕ ثبوت از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم، فہو رد، أمۍ سٕنٛز یہِ عمل چھےٚ رد، مردود۔ یہِ عمل چھنہٕ قابلِ قبول در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ یتھ عملہِ نہٕ ثبوت آسہِ، یتھ عملہِ نہٕ مۄہر آسہِ از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم، اتھ سۭتۍ یاد گژھِ تھاوُن، سنت مبارکن ہٕنٛز مخالفت کرٕنۍ چھِ صراط مستقیم نِش دوٗری۔ یہِ انسان ہیٚکہِ نہٕ سیٚزِ وتہِ پٮ۪ٹھ ٲسِتھ کینٛہہ، یُس انسان سنت مبارکن مخالفت کرن وول آسہِ۔ اور یُس انسان سنتو نِش ہٹن وول آسہِ، یہِ چھُ شیطان سٕنٛدٮ۪ن وتن ہُنٛد ساتھی بنان۔ بیان کرن مسند احمد کہِ حوالہٕ، ابن ماجہ کہِ حوالہٕ، محمد رسول اللہ صلی اللہ علیہ وسلم، بروایت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ۔ شیخ البانی دپان، یہِ چھُ صحیح حدیث مبارک۔ فرمو، كنا عند النبي صلى الله عليه وسلم فخط خطا وخط خطين عن يمينه وخط خطين عن يساره۔ جابر بن عبداللہ کرن بیان رضی اللہ تعالیٰ عنہ، فرمان، دۄہا بنیو، أسۍ ٲسۍ نبی علیہ الصلوۃ والسلام سٕنٛدِس خدمتس اندر۔ غور سان بوٗزِو یہِ حدیث۔ خدمتس اندر ٲسۍ، نبی علیہ الصلوۃ والسلامو کھینچ اکھ لکیر، اکھ سیٚز لکیر۔ فرمان، اتھ لکیرِ ترٲیِکھ دٔچھنہِ طرفہٕ تہِ کینٛہہ لکیرٕ، کھوورِ طرفہٕ تہِ ترٲیِکھ کینٛہہ لکیرٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم سمجھاونُک طریقہٕ وٕچھِو کیٛاہ اوس۔ صحابہٕ ہیٚچھنٲیِکھ، سیٚز وتھ ترٲوٕکھ، لکیر ترٲوٕکھ، اتھ ترٲیِکھ دٔچھِنۍ تہِ کینٛہہ وتہٕ، کھووٕرۍ تہِ کینٛہہ وتہٕ۔ ثم وضع يده في الخط الأوسط۔ جابر بن عبداللہ کرن بیان رضی اللہ تعالیٰ عنہ، امہِ پتہٕ یۄس یہِ مٔنٛزِم لائن چھِ، یۄس سیٚز وتھ کھینچ رسول اکرمن صلی اللہ علیہ وسلمن، اتھ پٮ۪ٹھ تھووُکھ دستِ مبارک۔ فقال هذا سبيل الله۔ فرموکھ، یارو، یِہے چھو رب سٕنٛز وتھ، یِہے چھو رب سٕنٛز وتھ۔ ثم تلا هذه الآية۔ امہِ پتہٕ کٔر یہِ آیت مبارکہ تلاوت رسول اکرمن صلی اللہ علیہ وسلمن۔ فرموکھ، وأن هذا صراطي مستقيما فاتبعوه ولا تتبعوا السبل، ولا تتبعوا السبل فتفرق بكم عن سبيله۔ فرموکھ، میانیو یارو، وأن هذا صراطي مستقيما، بے شک چھو یِہے سیٚز وتھ صراط مستقیم، فاتبعوه، پس اتھ کٔرزیو اتباع، یۄس وتھ گوٚو ہاوان باوان محمد رسول اللہ صلی اللہ علیہ وسلم، ولا تتبعوا السبل، اور باقین ہٕنٛز وتہِ پٮ۪ٹھ پٔکزیو نہٕ کینٛہہ۔ یعنی یۄس دٔچھُن آسہِ نیران، کھووُر آسہِ نیران، اوے چھِ أسۍ دپان، أسۍ رٹو دیٖن تٔتتھٕے ییٚتٮ۪ن یہِ درٛاو۔ دیٖن رٹو تٔتی ییٚتٮ۪ن یہِ درٛاو۔ اوے چھُ سون منہج، سون طریٖقہٕ، أسۍ چھِ ونان، یہِ دیٖن رٔٹِو اسلافن نِش، یہِ دیٖن رٹو تِتھے کٲٹھۍ، یِتھ کٲٹھۍ یہِ روٚٹ ابا بکر صدیقن رضی اللہ تعالیٰ، یِتھ کٲٹھۍ یہِ روٚٹ فاروق اعظمن رضی اللہ تعالیٰ عنہ۔ اگر أسۍ وٕچھو، یُس زمزمُک کِہُر، یُس ہاجرہ علیہ السلام سٕنٛدِ اتھ ژھٹہِ ژھٹہِ پٮ۪ٹھ رب العالمینن اکھ چشمہٕ کوٚر جٲری۔ از تہِ ییٚلہِ مُسلمان عمرہس گژھن، یہِ دپان، نہ حظ، بہٕ وٕچھِ ہا یہِ زمزمُک کِہُر کتٮ۪ن چھُ، بہٕ حظ رٹہٕ ہا اتٮ۪ن آب، بُتھ حظ چھلہٕ ہا، یہِ آب حظ چمہٕ ہا۔ چونکہ آز چھُ سعودی حکوٗمتن تھوڑا حرمس مسجدِ نٮ۪بر کوٚڑمُت۔ یہِ مُسلمان چھُ امہِ باوجوٗد اوٚتتھٕے گژھان، دپان، نہ حظ، بہٕ وٕچھِ ہا یہِ کِہُر کتٮ۪ن چھُ۔ یہِ چھُ اگرِس پٮ۪ٹھٕے واتان۔ أسۍ تہِ چھِ دپان، اورٕ یورٕ چھنہٕ گژھنٕچ ضروٗرت، اگرِس پٮ۪ٹھٕے وٲتِو، ییٚتٮ۪ن دیٖن روٚٹ ابا بکر صدیقن رضی اللہ تعالیٰ عنہن، أسۍ رٹو تٔتھی دیٖن۔ پتہٕ گوٚو سون ایمان، سون منہج، سون طریٖقہٕ، سٲنۍ دعوت، ائمہ اربعہ، امام ابو حنیفہ رحمۃ اللہ علیہ، امام مالک رحمۃ اللہ علیہ، امام شافعی رحمۃ اللہ علیہ، امام اہل السنہ احمد ابن حنبل رحمہ اللہ، تِم گٔے سانہِ کرٕکۍ تاج۔ مگر دیٖن رٹو ابا بکر صدیقس نِشی رضی اللہ تعالیٰ۔ أسۍ بنو نہٕ مقلد کینٛہہ۔ کٔمۍ سٕنٛدۍ؟ ابو حنیفہ سٕنٛدۍ، امام مالک سٕنٛدۍ، امام شافعی سٕنٛدۍ، امام احمد ابن حنبل رحمہم اللہ علیہم اجمعینن ہٕنٛدۍ۔ أسۍ رٹو دیٖن تٔتھی، ییٚتٮ۪ن روٚٹ دیٖن ابا بکر صدیق رضی اللہ تعالیٰ عنہن۔ فرمووُکھ، ولا تتبعوا السبل، یِم باقین ہٕنٛز وتہٕ رٔٹۍزیو نہٕ کینٛہہ، سیٚزٕے وتھ رٔٹۍزیو۔ فتفرق بكم عن سبيله، یِم کرنو تۄہہِ تفریق، یِم ڈالنو تۄہہِ سیٚزِ وتہِ نِش۔ یِم ڈالنو تۄہہِ سیٚزِ وتہِ نِش۔ اللہ رب العالمین سٕنٛز وتھ رٔٹۍزیو۔ یِہوٚے چھو کامیٲبی ہٕنٛز ضامن، یِہوٚے چھو کامرٲنی ہٕنٛز ضمانت۔ ییٚلہِ تُہۍ سۄ وتھ رٔٹِو، یۄس وتھ گاشرٲو گاشدار پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن، سنت مبارکن ہُنٛد عظمت، وقار، بلندی، یا أزکِس خطبس ہیٚکِو تُہۍ یہِ تہِ ؤنِتھ، سنت مبارکن ہٕنٛز مخالفت کرنس کوتاہ نۄقصان، یا ہیٚکِو یہِ تہِ ؤنِتھ، سنت مبارکن کۭژاہ عظمت چھِ اسلامس اندر، شریعتس اندر، اور رب دِیِن اسہِ سنتن پٮ۪ٹھ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد لله رب العالمين.